لا نبی بعدہ وعلی آلہ وصحبہ۔ آز چھُ وارٕ کارٕ برٛٮ۪سوار اور یِنہٕ واجیٚنۍ راتھ چھُ طاق راتھ۔ لُکھ کرن طاق راتس منٛز شب بیدٲری ہُنٛد اہتمام۔ کیٛاہ معلوٗم کُس طاق راتھ آسہِ انشاءاللہ شبِ قدر۔ مسجد عمرس منٛز تہِ چھُ الحمدللہ امہِ حوالہٕ طاق رٲژن ہُنٛد اہتمام گژھان۔ اگرچہِ مسجد منٛز چھُنہٕ ضروٗری کہِ انسان گرِ تہِ ہیٚکہِ، مقصوٗد چھُ خۄداے تعالیٰ سٕنٛز عبادت، انفرٲدی عبادت، یِہوٚے چھُ مقصوٗد۔ راتھ یِم مےٚ مسٲیِل عرض کٔرۍ وضوَس متعلق، تِمن مسٲیلن ہٕنٛدِ حوالہٕ چھُ کینٛہہ مسٲیِل یِم عام طور پر لُکھ چھُ پرٛژھان حض۔ تِم کٔرۍ مےٚ پِک اپ، تِمن ہٕنٛز کرو گۄڈٕنیتھٕے وضاحت۔ یِتھ پٲٹھۍ گژھِ اَسہِ مسائلِ وضوٗک گۄڈٕنیُکُے چیپٹر دۄن قسطن منٛز مکمل۔ یِم اعضا چھلٕنۍ چھُ فرض، مثلاً بُتھ چھُ چھلُن فرض، دۄنوَے نرِ کھۄنوَٹو سان چھُ چھلُن فرض، اور دۄنوَے کھۄر چھِ چھلٕنۍ فرض۔ اتھ متعلق کرے مےٚ راتھ تہِ عرض، بڑٕ اہتمام سان چھُ آب واتناوُن، اگر مویہِ وال برابر تہِ خۄشک آسہِ، وضوٗ آو نہٕ کِہیٖنۍ۔ لہذا چھُ امیُک خیال تھاوُن ضروٗری، زالٮ۪ن خلال کرُن، چھٲپِس پھش دیُن، گۄڈن آب تراوُن اور تالہٕ پٔتِس آب تراوُن۔ اکھ مسلہٕ چھُ یہِ۔ یِہوٚے وجہ چھُ، اگر کٲنٛسہِ خاتوٗنہِ وٲج آسہِ، تتھ متعلق چھُ علماء ونان، اگر وٲج ٹایٹ آسہِ، تیٚلہِ چھُ حرکت دِنۍ، آب واتناوُن فرض۔ اور اگر وٲج آسہِ معموٗلی دیٚج، تیٚلہِ چھُ اتھ واجہِ حرکت دیُن سنت، اس لیے کہِ حرکت کرنہٕ بغٲرٕے چھُ آب واتان۔ اتھ سۭتۍ سۭتۍ چھُ مسلہٕ، سانہِ یِم خواتیٖن، ماجہِ بیٚنہِ کورِ چھُ اوٹ منڈان۔ یہِ اوٹ چھُ بسا اوقات نَمن منٛز یِوان، تمہِ سۭتۍ گژھِ نہٕ وضوَس پیٚیہِ نہٕ کٕہٕنۍ فرق، اس لیے کہِ ٲٹِس منٛز، یِتھے پٲٹھۍ میٚژِ منٛز چھُ وصفِ انجذاب، یعنی بلاٹنگ سسٹم۔ لہذا ییٚمہِ وقتہٕ یتھ آب ووت، سُہ چھُ پانے سرٛیٚہہ واتان اور۔ اتھ سۭتۍ سۭتۍ چھُ علماء کرام یہِ تہِ ونان کہِ خواتیٖنن ہٕنٛدِ خٲطرٕ یُس نیل پٲلِش، یہِ چھُنہٕ شرعاً درست کِہیٖنۍ۔ اتھ حالتس منٛز نہ چھُ غسل صحیح اور نہ چھُ وضوٗ صحیح۔ لہذا پننٮ۪ن مستوراتن ؤنِو دعوتی اور اصلاحی انداز منٛز کہِ نیل پٲلِش استعمال کرنس چھُنہٕ قطعی طور پر گُنجٲیش کِہیٖنۍ۔ نیل پٲلِش ییٚمہِ وقتہٕ خۄشک چھُ گژھان، اتھ چھُ روزان تہہ ہیوٗ۔ اور یہِ چھُ سُہ تہہ یُس انسان ہیٚکہِ آرام سان شرٛاکہِ سۭتۍ یا کُنہِ چیٖز سۭتۍ تُلِتھ۔ چوٗنٛکہِ یہِ چھُ وۄتھنہٕ یِوان، اگر تُلنہٕ بغٲر یہِ آو بُتھ چھلنہٕ، تُلنہٕ بغٲر یہِ کوٚر أمۍ خاتوٗنۍ آب شیرُن، نہ چھُ أمۍ سُنٛد وضوٗ درست، نہ چھُ أمۍ سُنٛد غسل درست۔ ہاں، اگر وۄنۍ أتھۍ حالتس منٛز وضوٗ کوٚرُن، غسل کوٚرُن، تیٚلہِ چھُ شرٛاکہِ سۭتۍ یا کُنہِ چیٖز سۭتۍ یہِ نیل پٲلِش تھوٚد تُلُن، پتہٕ چھُ یِمنٕے ٹیٚنٛڈٮ۪ن آب ترٛاوُن۔ أمِس چھُ نَیہِ سر آب شیرُن ضروٗری کینٛہہ۔ اگر وضوٗ آسٮ۪س برونٛٹھے، أمِس چھُ نَیہِ سر وضوٗ کرُن ضروٗری اور لٲزِم کینٛہہ۔ یہِ چھُ بڑٕ اہم مسلہٕ حض۔ یِتھے پٲٹھۍ کٕمو چیٖزو سۭتۍ چھُ وضوٗ پھُٹان؟ یہِ چھِ تقریٖباً سٲری زانان۔ خۄشک ہوا پکہِ، وضوٗ چھُ پھُٹان۔ لۄکُٹ پیشاب کوٚرُن، وضوٗ چھُ پھُٹان۔ جسمس منٛز کُنہِ تہِ جایہِ خوٗن درٛاو، پننہِ جایہِ پوٚک، تتھ جایہِ ووت، یتھ جایہِ غسل کرنس منٛز یا وضوٗ کرنس منٛز آب واتناوُن چھُ فرض۔ مثلاً، خدا نخواستہ اگر کٲنٛسہِ کلس یا ڈیکس چوٹ لوٚگ، بسا اوقات چھُ باسان خوٗن ووت یوٚت تام، یُس یہِ امہِ پتہٕ نرم چھُ، بۄن ووت نہٕ کِہیٖنۍ۔ اگر تیُتھ کانٛہہ کٲنٛسہِ تیُتھ مُشاہدہ گژھِ، وضوٗ پھُٹہِ نہٕ کِہیٖنۍ۔ ییٖتِس کالس نہٕ نرمے یا نستہِ ہٕنٛدِس اتھ نرم حصس تام واتہِ نہٕ، تِکیازِ ییٚمہِ وقتہٕ واتہِ، سُہ رُکہِ نہٕ کِہیٖنۍ، سُہ نیرِ نستہِ کِنۍ۔ یِتھے پٲٹھۍ زخمس لوٚگ خوٗن، زخمس کُنہِ تہِ جایہِ لوٚگ جسمس زخم، ییٖتِس کالس نہٕ سُہ خوٗن پننہِ جایہِ ڈلہِ، وضوٗ چھُنہٕ پھُٹان کینٛہہ۔ مثلاً ترٛکھ لوٚگ یا ترٛکھ دیُت، خوٗن چھُ أتتھٕے، ڈوٚل نہٕ کِہیٖنۍ۔ بہٕ چھُس رومال انان، بہٕ چھُس اتھ دباوان اور امہِ پتہٕ پٔہرِ کھنٛڈ 5 مِنٹہِ پتہٕ رُکیو خوٗن، وۄنۍ پکہِ نہٕ کِہیٖنۍ، وضوٗ پھُٹ نہٕ کینٛہہ۔ دندن آو خوٗن، اگر تھۄکہِ پٮ۪ٹھ خوٗنُک رنٛگ آسہِ غٲلب، یعنی سُرخی آسہِ غٲلب، تیٚلہِ چھُ وضوٗ پھُٹان۔ لیکن تھۄکہِ پٮ۪ٹھ اگر لیٚدریار سان آسہِ غٲلب، تمہِ سۭتۍ چھُنہٕ وضوٗ پھُٹان کِہیٖنۍ۔ تھۄکھ ترٛٲوٕن، اتھ منٛز باسیٛاو خوٗنٕچ آمیزش، وضوٗ پھُٹ۔ تھۄکھ ترٛٲوٕن، اتھ پٮ۪ٹھ باسیٛاو لیٚدریارُک غٲلب اثر، تمہِ سۭتۍ چھُنہٕ وضوٗ پھُٹان کینٛہہ۔ انسان شۄنٛگ، گاڑِ منٛز چھُ سفر کران، ڈکھ دِتھ شۄنٛگ کہِ یِتھ پٲٹھۍ۔ تَمیُک مطلب گوٚو، اگر أمِس وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ ڈکھ کڑو، یہِ پیٚیہِ بۄن۔ یِتھ پٲٹھۍ پھُٹہِ وضوٗ۔ لیکن اگر کانٛہہ شخص مسجد منٛز، عام طور پر چھُ واریاہن تراویح ہٕنٛدِس موقعس پٮ۪ٹھ گژھان اتحیاتس منٛز یِمے ڈِکسہٕ حض، یا قیام کِس حالتس منٛز گژھان ڈِکسہٕ، یا رکوع کِس حالتس منٛز گژھان یی، تَمہِ سۭتۍ چھُنہٕ وضوٗ پھُٹان کینٛہہ۔ یِتھے پٲٹھۍ چھُ کانٛہہ شخص گاڑِ منٛز سفر کران یِتھ پٲٹھۍ، نہ چھُ دٔچھنہِ طرفہٕ سہارا، نہ چھُ کھوورِ طرفہٕ سہارا، نہ چھُ پٔتۍ کِنۍ سہارا۔ یِتھے پٲٹھۍ چھَس ڈِکسہٕ گژھان حض، یِتھے پٲٹھۍ ڈِکسہٕ گژھان، تَمہِ سۭتۍ پھُٹہِ نہٕ وضوٗ کینٛہہ۔ لیکن اگر ڈکھ دیُتُن اصٕل پٲٹھۍ، چاہے کھُرکھ کھسہِ یا نہ کھسہِ، اَمہِ سۭتۍ پھُٹہِ وضوٗ۔ سہارا دِنہٕ سۭتۍ اگر نیٚنٛدٕر کھٔژ، کانٛہہ شخص چھُ مسجد منٛز ڈکھ دِتھ بِہِتھ، أمِس کھٔژ نیٚنٛدٕر، اس کا وضو ٹوٹ گیا۔ ییٚمہِ وقتہٕ اِنسانس نمازِ ہٕنٛدِ خٲطرٕ آسہِ بُتھ چھلُن، سترِ چھِ جاے چھِ تیٚلے چھلٕنۍ، ییٚمہِ وقتہٕ لِکوِڈ اور سالِڈ کِس صوٗرتس منٛز کانٛہہ ناپٲکی خٲرج گژھِ۔ اور اگر خۄشٕک ہوا آسہِ، تَمہِ سۭتۍ چھِنہٕ سترٕچ جاے چھلٕنۍ کِہیٖنۍ۔ اِنسان شوٚنٛگ، شوٚنٛگنہٕ سۭتۍ چھُ وضوٗ پھُٹان، مگر أمِس چھُ نمازِ ہُنٛد اَتھٕ بُتھ چھلنہٕ خٲطرٕ سترٕچ جاے چھلٕنۍ کِہیٖنۍ حض۔ یہِ چھُ مسلہٕ وۄنۍ بہرحال مُتعارفٕے۔ تہٕ برونٛٹھ ٲسۍ دَپان عجیٖب و غریٖب مسلہٕ، أسۍ حض ٲسۍ استنجاہٕچ جاے چھلنَس تہِ وضوٗک اکھ اہم تریٖن حصہٕ قرار دِوان۔ جواب چھُ، یقیناً یہِ چھُ اہم تریٖن حصہٕ، ییٚمہِ وقتہٕ سالِڈ اور لِکوِڈ کِس صوٗرتس منٛز کانٛہہ ناپٲکی آسہِ، برٛونٛہمہِ شرم گاہس یا پٔتمہِ شرم گاہس، تیٚلہِ چھُ بہرحال چھلُن ضروٗری۔ خۄشٕک باد پکہِ، سرٛیٚہہ دار نہٕ، خۄشٕک باد پکہِ، وضوٗ چھُ پھُٹان، سترٕچ جاے چھِنہٕ چھلٕنۍ کینٛہہ۔ أکِس شخصس چھُ لۄکُٹ استنجا کرُن، سُہ چھُ سارنٮ۪ن پتہ، برٛونٛہمہِ جاے چھِ چھلٕنۍ نمازِ ہٕنٛدِ خٲطرٕ ضروٗری، پٔتِم جاے چھِنہٕ چھلٕنۍ کِہیٖنۍ حض۔ خواتیٖنن چھُ اکھ تکلیٖف آسان، تتھ چھِ ونان لِکوریا، سیلان الرحم، سفید آب ہیوٗ پکُن، تمہِ سۭتۍ تہِ چھُ وضوٗ پھُٹان۔ اور نمازِ ہُنٛد اَتھٕ بُتھ چھلنہٕ برونٛٹھ چھُ سترٕچ یہِ جاے چھلٕنۍ گۄڈٕ ضروٗری۔ یِتھے پٲٹھۍ اگر کٲنٛسہِ ڈایجسٹِو سسٹم آسہِ خراب، کٲنٛسہِ کٲنٛسہِ چھُ ماہِ مُبارکس منٛز گژھان تہِ، احتیاط سان اگر ماہِ مُبارکس منٛز انسان کھٮ۪ن چٮ۪نُک نظام بنایہِ، قسم بخدا صحت بنہِ روزن ہٕنٛدِس حالتس منٛز۔ اسہِ آو وننہٕ، صوموا تصحوا، حضرت نبی اکرم صلی اللہ علیہ وسلم سُنٛد ارشاد، روزٕ تھٲیِو، صحت لٔبِو۔ اور اتھ پٮ۪ٹھ چھُ ڈاکٹرن ہٕنٛز تحقیق تہِ۔ بہرحال، تمہِ باوجوٗد چھُ کٲنٛسہِ گژھان کھٮ۪ن چٮ۪نس منٛز اپ ڈاوُن، تس چھُ بسا اوقات سرٛیٚہہ دار ہوا پکان، تتھ صوٗرتس منٛز چھُ وضوٗ پھُٹان اور نمازِ ہُنٛد اَتھٕ بُتھ چھلنہٕ برونٛٹھ چھُ پٔتِم جاے چھلٕنۍ ضروٗری اور لٲزم۔ لہذا اگر کٲنٛسہِ شۄنٛگنہٕ سۭتۍ وضوٗ پھُٹ، یِتھے پٲٹھۍ کُنہِ جایہِ زخمس خوٗن آو، تمہِ سۭتۍ تہِ وضوٗ پھُٹ، یا یِتھے پٲٹھۍ خۄشٕک باد پکہِ، تمہِ سۭتۍ تہِ چھُ وضوٗ پھُٹان۔ أمِس چھُنہٕ نمازِ ہُنٛد اَتھٕ بُتھ چھلنہٕ خٲطرٕ سترٕچ جاے چھلٕنۍ کِہیٖنۍ۔ تہٕ وضوٗ چھُ یِمو چیٖزو سۭتۍ۔ بیٛاکھ اکھ اہم مسلہٕ چھُ، اگر کانٛہہ شخص نمازِ منٛز بڑِ بڑِ اَسہِ، اَمہِ سۭتۍ نہ صرف نماز پھُٹان بلکہ وضوٗ تہِ پھُٹان۔ کتابن منٛز چھُ صراحتاً، ہُکے چھُ مےٚ نِش الفقہ المیسر اور نور الایضاح، پرٛانٮ۪ن اکابرن ہٕنٛز کتاب، صراحتاً، اذا قہقہ عاقل مصل بالغ فی صلاۃ الکاملہ، یہِ چھِ عبارت کہ اگر ہسا کانٛہہ شخص نمازِ منٛز بڑِ بڑِ اَسہِ، سُہ آسہِ بالغ آسہِ، نابالغ سٕنٛدِ سۭتۍ نہٕ کِہیٖنۍ، تس چھُ نہ صرف نماز پھُٹان، بلکہ تس چھُ وضوٗ تہِ پھُٹان۔ بسا اوقات چھُ گرن منٛز نِکۍ نِکۍ شُرۍ گِنٛدان ترٛپان، بڑٮ۪ن تہِ چھُ اَسُن یِوان۔ خواتیٖنن ؤنۍزیو یہِ مسلہٕ، تِکیازِ بچہِ چھُ بہرحال بچے، سُہ وَنہِ کانٛہہ تہِ کتھ نمازِ دوران۔ نیُک بچہِ، دۄد چٮ۪نہٕ وول بچہِ، یُس کھۄکھٕے چھُ کران، سُہ کرِ کینٛہہ تہِ کتھ۔ بٔڑِس آو اَسُن۔ اگر یہِ اَسنٕچ آواز ظٲہِر گٔے، تیٚلہِ نہ صرف نماز پھُٹان، بلکہ نَیہِ سر چھُ وضوٗ کرُن اور نماز چھُ دۄہراوٕنۍ، اگر أتھۍ حالتس منٛز نماز ادا کٔر۔ بیٛاکھ اکھ اہم مسلہٕ چھُ معذوٗر سُنٛد۔ معذوٗر چھُ ونان شرعی زبانہِ منٛز تس شخصس، یس نہٕ اطمینان سان وضوٗ کرنہٕ پتہٕ نماز چھُنہٕ اطمینان سان ادا کرنُک موقعے میلان۔ دراصل چھُ وضوٗ کرُن اور باوضوٗ روزُن اور وضوٗ رُکُن، یہِ چھُ اللہ تعالیٰ سٕنٛز بٔڑ بار نعمت۔ امیُک احساس چھُ گژھان ییٚمہِ وقتہٕ انسان بحالتِ سفر آسہِ اور نمازِ ہُنٛد مزاج آسہِ، نمٲزۍ آسہِ، پۄختہٕ نمٲزۍ آسہِ، بُتھ چھُ چھٔلِتھ، کُنہِ تہِ جایہِ ہیٚکہِ یہِ کینٛہہ بِچھٲوِتھ، پاک جاے، یہِ ہیٚکہِ نماز ادا کٔرِتھ۔ کٲنٛسہِ شخصس چھُنہٕ وضوٗ دران کینٛہہ۔ اکھ گوٚو یہِ کہِ وقتی طور پر گوٚو، بیٛاکھ گوٚو دائمی طور پر۔ اگر کٲنٛسہِ شخصس وقتی طور پر باسیٛاو اکھ زٕ وقت، بہٕ چھُس وضوٗ کران تہٕ وضوٗ چھُ پھُٹان، وضوٗ کوٚرُم، سُہ چیٖز آو نہٕ پیش کہِ مسجد منٛز ژاس تہٕ وضوٗ پھُٹ۔ یِمن چھِ ونان أسۍ شرعاً معذوٗر۔ یِمن ہٕنٛدِ خٲطرٕ چھُ مسلہٕ یہِ کہِ یِم ہٮ۪کن نہٕ نماز پرنٲوِتھ کِہیٖنۍ۔ یِمن ہٕنٛز امامت چھُنہٕ کُنہِ تہِ صوٗرتس منٛز درست کینٛہہ۔ یِم چھِ بیٚکہِ سٕنٛدِ حقہٕ بالکل بے وضوٗ، مگر پننہِ حقہٕ چھِ یِم باوضوٗ۔ یِمن چھُ بانگہِ ہُنٛد وقت سپدنہٕ پتہٕ وضوٗ کرُن۔ مثلاً، بانگہِ ہُنٛد وقت یُس افطارُک وقت چھُ، افطار کہِ وقتہٕ برونٛٹھ ہیٚکہِ نہٕ یہِ معذوٗر شامچہِ نمازِ ہٕنٛدِ خٲطرٕ بُتھ چھٔلِتھ کِہیٖنۍ۔ اگر چھلہِ، أمِس چھُ افطارُک وقت سپدنہٕ پتہٕ نَیہِ سرٕ وضوٗ کرُن، اَمہِ وضوٗ سۭتۍ شام پرُن، نفل پرُن، سُنت پرُن، صلاۃ الاوابین پرُن۔ اگر اتھ دوران یہِ عذر آو تہِ پیش، مثلاً خروج ریح، بار بار چھُ خدا نخواستہ ہوا پکان، بار بار چھُ زخمس خوٗن یِوان، بار بار چھُ نستہِ خوٗن یِوان، دندن چھُ بار بار خوٗن یِوان، ییٖتِس کالس شامچہِ نمازِ ہُنٛد وقت روزِ، یی باوضوٗ ماننہٕ۔ کھۄفتن چھُ بانگہِ ہُنٛد وقت سپدیو، أمۍ سُنٛد وضوٗ پھُٹ، أمِس چھُ بانگہِ ہُنٛد وقت سپدنہٕ پتہٕ نَیہِ سرٕ وضوٗ کرُن ضروٗری۔ اگر یہِ شخص تہجد خٲطرٕ تازٕ وضوٗ کرِ اور اَمہِ پتہٕ چھُ صبحٕچہِ بانگہِ ہٕنٛدِ وقتہٕ سۭتی زٕ رکعت سُنت پران، یہِ چھُنہٕ جٲیز کینٛہہ۔ أمِس چھُ بانگہِ ہُنٛد وقت سپدنہٕ پتہٕ تازٕ وضوٗ کرُن ضروٗری اور لٲزم۔ یِتھے پٲٹھۍ اگر یہِ معذوٗر کُنہِ دۄہ دِگرٕچ نماز ژیٖرۍ پرِ، ٲخری وقتس منٛز پرِ، أمۍ پھِر سلام، یورٕ کوٚرُکھ افطار، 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 یا شامچہِ بانگہِ ہُنٛد وقت سپدیو، یہِ ہیٚکہِ نہٕ اتھ وضوٗوس پٮ۪ٹھ شامٕچ نماز پٔرِتھ کِہیٖنۍ، تِکیازِ دِگرُک وقت درٛاو، شامُک وقت ژاو۔ أمِس معذوٗرس چھُ ان یتوضأ لوقت کل صلاۃ، ییٚمہِ وقتہٕ نمازِ ہُنٛد وقت سپدِ، أمِس چھُ مستقل وضوٗ کرُن ضروٗری اور لٲزم، البتہ أمۍ سُنٛد امام آسُن چھُنہٕ صحیح کینٛہہ حض۔ یہِ چھُ معذوٗر سُنٛد مسلہٕ۔ یہِ عذر چھُ بسا اوقات یِمن خواتیٖنن تہِ یِوان، لِکوریہُک تکلیٖف یتھ ونان چھُ، تہٕ یِمن تہِ چھُنہٕ امہِ حوالہٕ وضوٗ دران کینٛہہ۔ مسلٕچ وضاحت چھُ یی۔ تہٕ کلامِ پاکٕچ یُس آیت مےٚ تۄہہِ اوترٕ راتھ تلاوت کٔر، یا ایھا الذین آمنوا اذا قمتم الی الصلاۃ فاغسلوا وجوہکم وایدیکم الی المرافق وامسحوا برؤوسکم۔ یہِ مسلہٕ دۄہراوٕ بہٕ، بسا اوقات چھُ وضوٗ کرنہٕ وِزِ انسانس یادٕے روزان، مےٚ کوٚرا مسح، نہ کوٚرما مسح۔ یقیٖن چھُس کِہیٖنۍ کوٚرُم نہٕ، تیٚلہِ چھُ أمِس صرف مسحٕے یوت کرُن ضروٗری، أمِس چھُنہٕ باقٕے تان وُسخان چھلٕنۍ ضروٗری اور لٲزم کینٛہہ۔ حدیث پاکس منٛز آو وننہٕ، کم بخت شیطان چھُ تمہِ وقتہٕ ایمان وٲلِس ڈالان، ییٚمہِ وقتہٕ ایمان وول چھُ وضوٗوُک ارادٕ کران۔ أمِس چھُ مٔشتٕے گژھان، مےٚ کیٛاہ اوس کرُن تہٕ مےٚ کیٛاہ اوس چھلُن تہٕ مےٚ کیٛاہ گوٚو مٔشِتھ۔ توے آو وننہٕ شروعس منٛز پرن بسم اللہ الرحمن الرحیم۔ ییٚمہِ وقتہٕ شیطان چھُ رفع دفع گژھان، پتہٕ چھُ فوراً نماز لاگنہٕ کِس صوٗرتس منٛز أمِس وسوسہٕ ترٛاوان دِلن منٛز۔ ویسے آز چھُ وسوسن ہُنٛد سلسلہٕ کم، تِکیازِ کم بخت شیطان چھُ بنٛد کتہِ تانٮ۪تھ۔ اثرات چھِ امِکۍ واریاہ کم، شیطٲنی اثرات چھِ واریاہ کم۔ اگر انسان سٕنٛز فطرت فطرت سلیمہ آسہِ، قسم بخدا نیکی کرٕنۍ تہِ واریاہ آسان اور گناہ نِش بچُن تہِ واریاہ آسان۔ تہٕ یتھ آیہِ کریٖمہ کِس گۄڈنِکِس حصس منٛز آو وننہٕ وضوٗک، اور امہِ پتہٕ چھُ برونٛہہ کُن رۄب سُنٛد ارشاد، وَإِن كُنتُمْ جُنُبًا فَاطَّهَّرُوا، وۄنۍ اگر تُہۍ بے غسل ٲسِو، خوٗب خوٗب کٔرِو پٲکی حٲصِل۔ اتھ چھِ ونان عربی زبانہِ منٛز صیغۂ مبالغہ۔ صیغۂ مبالغہ چھِ ونان، فلٲنۍ حض چھُ عٲلِم، ہے نہ حض، عٲلِم کیٛاہ حض، علامہ چھُ، یعنی واریاہ زیادٕ وٲقفیت تھاوَن وول، عالم جاننے والا، علامہ بہت ہی زیادہ جاننے والا۔ اتھ چھِ أسۍ اردو اور عربی زبانہِ منٛز ونان صیغۂ مبالغہ۔ اسہِ آو وننہٕ، وَإِن كُنتُمْ جُنُبًا، اے اہلِ اسلام، اگر تُہۍ بے غسل ٲسِو، فَاطَّهَّرُوا، اتہِ چھُ تشدید تہِ۔ تشدیدن ووٚن مبالغہ، یعنی خوب خوب پاکی حاصل کرو، خوب خوب پاکی حاصل کرو۔ تہٕ خوب خوب پاکی حاصل کرنُک مطلب کیٛاہ چھُ؟ اتھ چھُ شرع شریف اورے بڑٕ وضاحت سان ونان۔ کتابن منٛز چھُ لیکھِتھ کہِ وضوَس منٛز چھُ ترٛےٚ چیٖز فرض۔ نمبر 1، گرٕ گرٕ سان کۄلکٔژ کرٕنۍ۔ اگر روزدر آسہِ، روزٕ کِس حالتس منٛز چھُنہٕ گرگر کرنس گُنجٲیش کِہیٖنۍ۔ اگر ہٹہِ بۄن آب ووٚتھ، دُہلہِ کھاو گوٚو۔ دوٚیِم فرض چھُ زورٕ سان نستہِ آب کھالُن۔ لیکن اگر روزدر آسہِ، تیٚلہِ چھُنہٕ زورٕ سان آب کھالنس گُنجٲیش کِہیٖنۍ، تِکیازِ اگر ہٹہِ بۄن ووٚتھ تہٕ دُہلہِ کھاو گوٚو۔ اور سورُے جسم چھلُن۔ جسم چھلنس منٛز چھُ یِم پارٹس آف باڈی چھُ بڑٕ نزاکتٕکۍ حٲمِل۔ ییٖتِس کالس نہٕ انسان اتھٕ واتنایہِ، تیٖتِس کالس چھُنہٕ اوٚتام آب واتان کینٛہہ، تجربہ شرط ہے۔ سٲرسٕے جسمس گژھِ آب واتُن، مویہِ وال برابر گژھِ نہٕ خۄشُک روزُن۔ مثلاً یِم کن گۄگل چھُ، کیٛاہ عجیٖب ترتیٖب ہا چھُ، کیٛاہ عجیٖب عٲلی شان یہِ شیلف سسٹم کیٛاہ چھُ، کمہِ انداز؟ اگر نہٕ انسان اتھ یِتھ پٲٹھۍ آب پتہٕ اوٚنٛگجہِ سۭتۍ پھش دی، یہِ روزِ خۄشُک۔ یِتھے پٲٹھۍ چھُ یُس کنُک پٔتِم حصہٕ چھُ آسان کہِ یہِ حصہٕ، اگر نہٕ انسان اتھ آب ترٛاوِ، یہِ روزِ بالکل خۄشُک، تجربہ شرط ہے۔ یِتھے پٲٹھۍ چھُ دٔچھُن تہٕ کھووُر یِم بغل چھُ، یِم چھِ خۄشُک روزان، اگر نہٕ انسان اتھ آب واتنایہِ، اتھ سۭتۍ پھش دِیہِ۔ یِتھے پٲٹھۍ چھُ آسان کٲنٛسہِ توٚن سۄن پہنس آسان، اگر نہٕ اتھ یِتھ پٲٹھۍ آب ترٛاوِ، پتہٕ اوٚنٛگجہِ سۭتۍ پھش دِیہِ، یہِ توٚن روزِ خۄشُک۔ یِتھے پٲٹھۍ یُس بیک بونُک بُنِم روٗٹ چھُ، ییٖتِس کالس نہٕ انسان پٔتۍ کِنۍ اتھ پھش دِیہِ، یہِ چھُ خۄشُک روزان۔ یتھ جایہِ چھُ آب ترٛاوُن، نتہٕ روزِ یہِ خۄشُک۔ بچس سرٛان کرنہٕ وِزِ وٕچھزیو تُہۍ۔ یِتھے پٲٹھۍ یِم کژھ چھِ، زنٛگن ہٕنٛدِ کژھ چھِ، ییٖتِس کالس نہٕ انسان اتھ سۭتۍ پھش دِیہِ، آب ترٛاوِ، یہِ چھُ خۄشُک روزان۔ اور کم بخت شیطان چھُ یژھان غسلہٕ کِس حالتس منٛز أمِس مُسلمانس غفلتُک شکار تھاوُن، غفلتس منٛز مبتلا کرُن۔ بیٚیہِ تہِ آسہِ تجرُبہٕ، أسۍ اگر پتھر بِہِتھ چھُ سرٛان کران، یہِ حصہٕ چھُ خۄشُک روزان۔ اگر نہٕ انسان اتھ سۭتۍ پھش دِیہِ، آب ترٛاوِ، یہِ روزِ بالکل خۄشُک۔ آب چھٲوۍتن 10 بالٹیٖن، مگر کُنہِ تہِ جایہِ روٗد خۄشُک، سُہ چھُ بے غسل۔ یوٗت غسل کرنہٕ برونٛٹھ اوس بے غسل، یِتھے پٲٹھۍ چھُ غسل کرنہٕ باوجوٗد تہِ بے غسل۔ یتھ پٮ۪ٹھ چھُ سیدنا حضرت علی رضی اللہ تعالیٰ عنہ سُنٛد اکھ مقدس ارشاد ذہنس منٛز یِوان۔ خطبات الاحکام کِس کِتاب تہِ چھُ موجوٗد۔ حضرت تھانوی رحمہ اللہ چھُ أکِس جایہِ یہِ حدیث پاک تہِ نقل کوٚرمُت کہ یُس شخص وضو اور غسلس منٛز بے احتیاطی کرِ، خاص طور پر غسل جنابتس منٛز، کہ مویہِ وال روزِ خۄشک، فعل بہ کذا و کذا فی النار، تس آسہِ جہنمس منٛز ییٚمہِ قٕسمُک سزا۔ سیدنا و سندنا و امیرنا حضرت علی رضی اللہ تعالیٰ عنہ چھُ فرماوان، ثم عادیت شعر رأسی، ثم عادیت شعر رأسی، ثم عادیت شعر رأسی۔ دۄیہِ پھِرِ فرمووُکھ یا فرمووُکھ ترٛیٚیہِ پھِرِ۔ یہِ ارشاد بوزنہٕ پتہٕ سا بنیاس بہٕ پننہِ کلہٕ کہِ مستُک دُشمن۔ بہٕ ہسا اوسُس پُٹھٕ کھور کران، زیٖرو سایز کران، بہٕ اوسُس نہٕ مس رچھان کینٛہہ۔ مےٚ دوٚپ، کُنہِ تہِ جایہِ گوٚژھ نہٕ کانٛہہ مویہِ وال خۄشُک روزُن، اور یہِ وعید یی ہے میانہِ۔ حالانکہ حضرت علی رضی اللہ تعالیٰ عنہ چھُن اکہِ پھِرِ نہٕ، واریاہ پھِرِ دُنیاہسٕے منٛز جنتٕچ بشارت دِنہٕ آمٕژ۔ یُس شخص یوٗت بوٚڑ چھُ آسان، تس منٛز چھُ خداے تعالیٰ تیوٗتُے تواضع تہِ کران اختیار۔ یُس نہٕ کِہیٖنۍ آسہِ، تس چھُ آسان کٲر تھٔز۔ ییٚمہِ وقتہٕ أسۍ ماشاء اللہ تھل چھِ لاگان، پتہٕ چھُ کھسان کھسان، کِہیٖنۍ چھُنہٕ اتھ منٛز، یہِ چھُ کھڑا آسان۔ لیکن ییٚمہِ وقتہٕ اللہ تعالیٰ سُنٛد حُکمہٕ سۭتۍ اتھ دانہِ چھُ پپان، یہِ تراوان کلہٕ بۄن کُن۔ اسا حضرت علی رضی اللہ تعالیٰ عنہس متعلق کُس بدنصیب انسان ونہِ، نعوذ باللہ، یہِ کرِ کُنہِ گُنہُک ارتکاب، ییٚمہِ سۭتۍ نعوذ باللہ من ذالک، نعوذ باللہ، خاکم بدہن جنتہٕ نِش محروم گژھِ، یہِ ہیٚکہِ نہٕ کٕہٕنۍ مُسلمان سوٗنٛچِتھ۔ مگر چونکہ عشق است و ہزار بدگمانیاں، مقرباں را بیش بود حیرانی، یُس شخص یوٗت بوٚڑ چھُ آسان، سُہ چھُ پننہِ نفسہٕ نِش آسان بدگُمان، خداے تعالیٰ ہس سۭتۍ چھُ آسان سُہ خۄش گُمان۔ تو حضرت علی رضی اللہ تعالیٰ عنہ چھُ ارشاد فرماوان، یہِ حدیث پاک بوٗزِتھ ہسا بنیاس بہٕ کلہٕ کِس مستس دُشمن۔ تِم ٲسۍ ہمیشہِ زیٖرو سایز کران۔ یِہوٚے وجہ چھُ یِم عام طور پر صوفیہ مزاج، اکھ گوٚو صوفیانہ موسیقی، وہ شریعت کی تصوف نہیں، وہ تو شیطانی ہے۔ یتھ منٛز رباب آسہِ، یتھ منٛز تار آسہِ، یتھ منٛز گٮ۪وُن آسہِ، یتھ منٛز چرس آسہِ، یتھ منٛز ججیٖر آسہِ، یتھ منٛز راتس آسان دُہہِ بنگول، دپان کھۄفتن ہسا پوٚر اسہِ مکہ شریف اور مدینہ پاک آیہِ أسۍ، مدینہ پاک صبحٕچ نماز آیہِ مدینہ پاک پٔرِتھ، اس کا اسلام کے تصوف کے ساتھ دور کا بھی تعلق نہیں ہے، وہ تو شیطانی تصوف ہے۔ یتھ منٛز میوٗزک آسہِ، یتھ منٛز سارنگی آسہِ، یتھ منٛز رباب آسہِ، یتھ منٛز باج آسہِ، یتھ منٛز چرس آسہِ، یتھ منٛز تموک آسہِ، تو اس کا اسلام کے ساتھ کوئی تعلق نہیں، دور کا بھی کوئی تعلق نہیں۔ تو یم اکثر و بیشتر سٲنۍ محققین، حضرات اولیاء کشمیر، حضرت شیخ سید عبدالرحمن بلبل شاہ صٲب المعروف بلبل شاہ صٲب رحمت اللہ علیہ، حضرت شاہ ہمدان رحمت اللہ علیہ، حضرت شیخ نور الدین نورانی رحمت اللہ علیہ، حضرت شیخ یعقوب صرفی رحمت اللہ علیہ، حضرت محبوب العالم سلطان العارفین حضرت شیخ حمزہ مخدومی رحمت اللہ علیہ، یِتھے پٲٹھۍ کٔشیٖرِ ہٕنٛدۍ باقی اولیاء کرام، یِم چھِ محققین صوفیاء کرام، محققین صوفیاء کرام۔ یِمن متعلق چھُ تٲریخ دان ونان، یِم ٲسۍ ہمیشہِ مس کاسان سیدنا حضرت علی رضی اللہ تعالیٰ عنہ سٕنٛدِس مبارک سنتس پٮ۪ٹھ عمل کران۔ یتھ جایہِ چھُ اکھ علمی نقطہٕ۔ سُہ نقطہٕ چھُ یہِ کہِ اگر کٲنٛسہِ صحابین کانٛہہ کٲم کٔر، حضور صلی اللہ علیہ وسلمس لٔج پتہ، تو حضور صلی اللہ علیہ وسلمو کوٚر نہٕ ٹھاکھ کینٛہہ۔ یا کٲنٛسہِ صحابین کانٛہہ کتھ ؤنۍ، حضور صلی اللہ علیہ وسلمو کوٚر نہٕ منع ونع کِہِنۍ۔ یہ اس کے حق ہونے کی دلیل ہے۔ حضور صلی اللہ علیہ وسلم سٕنٛدِ موجودگی منٛز چھُ حضرت شاہ ولایت، فاتح درِ خیبر، حضرت علی مرتضیٰ رضی اللہ تعالیٰ عنہ سورُے مس کاسان۔ حضور صلی اللہ علیہ وسلمو کوٚر نہٕ منع کِہِنۍ۔ لہذا مکمل طور پر مس کاسُن، یہِ تہِ چھُ سنت، احادیث شریفو سۭتۍ ثٲبت، تِکیازِ اگر اتھ منٛز کُنہِ تہِ لحاظ کانٛہہ نکارت آسہِ ہے، غلط آسہِ ہے، تو حضور صلی اللہ علیہ وسلم ہیٚکہٕ ہن نہٕ خاموش روٗزِتھ کِہیٖنۍ۔ وقتُک پیغمبر ہیٚکہِ نہٕ کُنہِ تہِ منکرس پٮ۪ٹھ، کُنہِ تہِ بُرٲیی پٮ۪ٹھ، کُنہِ تہِ قباحتس پٮ۪ٹھ خاموش روٗزِتھ کینٛہہ۔ تُہۍ تہٕ أسۍ ہٮ۪کو خاموش روٗزِتھ، پیغمبر سٕنٛدِ خٲطرٕ چھُنہٕ خاموش روزنٕچ گُنجٲیش کِہیٖنۍ۔ بہرحال، غسلس منٛز چھِ ترٛےٚ چیٖز فرض۔ نمبر 1 کۄلکس، نمبر 2 نستہِ آب کھالُن، نمبر 3 سورُے جسم چھلُن۔ خواتینن ہٕنٛدِ خٲطرٕ چھُ اکھ رعایت، مگر عام کٲشِر خواتینن ہٕنٛدِ خٲطرٕ نہٕ کِہیٖنۍ۔ یِم اَسہِ خان برادری ہٕنٛز خواتین چھِ، تِم چھِ لۄکچہِ لۄکچہِ یِم رُمہٕ بناوان۔ اور حضرت ام سلمہ رضی اللہ تعالیٰ عنہا سُنٛد مقدس سنت اپناوان۔ حضرت ام سلمہ گٔے حضور صلی اللہ علیہ وآلہ وسلم سٕنٛدِ گرِکۍ، یعنی سٲنۍ موج، لگہوس بلاے تتھ مقدس پوٗژِ، اتھٕ ژھاے تہٕ گراے لگہوس بلاے۔ تِم چھِ اکہِ دۄہ عرض کران کہِ حضرت، تۄہہِ چھُو پتہ، بہٕ چھُس یتھ مستس نِچ نِچ رُمہٕ بناوان۔ غسل فرض گژھنہٕ کِس صوٗرتس منٛز کیٛاہ چھُ مےٚ حُکم؟ تہٕ فرموہکھ، ژٕ ٲسۍ زِ منٛزٕ سوٚمہِ آب ترٛاوان، موٗلن تام ووت آب، تیٚلہِ چھُن سورُے مس کھولُن، زنگیری اور سوپور زبانہِ منٛز مس پٔجراوُن ضروٗری اور لٲزم کینٛہہ۔ یہِ چھُ یِمن ہٕنٛدِ خٲطرٕ، یِم نِچ نِچ لٹکہٕ چھِ بناوان، لۄکچہِ لۄکچہِ تِم رُمہٕ بناوان، تِمن ہٕنٛدِ خٲطرٕ چھُ یہِ حُکم۔ ساے عام طور پر کٲشِر مستوٗرات اکھ لٹر بناوان، مِنٹس منٛز کھولان، مِنٹس منٛز کران بنٛد، بلکہِ أڑسٕے مِنٹس منٛز۔ یِمن خواتیٖنن ہٕنٛدِ خٲطرٕ چھُ غسل فرض گژھنہٕ کِس صوٗرتس منٛز سورُے مس کھولُن، سورُے مس پٔجراوُن، سورُے مس اصل پٲٹھۍ چھلُن، کہِ مویہِ وال برابر گژھِ نہٕ خۄشک روزُن ضروٗری اور لٲزم۔ یِتھے پٲٹھۍ سانہِ کینٛہہ مستوٗرات تیٖلہِ استعمال کران، اتھ چھُ حرکت دِنۍ ضروٗری، یہِ نہٕ یتھ جایہِ خۄشک روزِ۔ یِتھے پٲٹھۍ چھُ بالی استعمال کران، اتھ چھُ حرکت دِنۍ ضروٗری، یہِ نہٕ خۄشک روزِ۔ یِتھے پٲٹھۍ چھُ وٲج استعمال کران، اتھ چھُ حرکت دِنۍ ضروٗری، یہِ نہٕ مویہِ وال برابر خۄشک روزِ۔ اور نیل پٲلِش استعمال کرنس چھُنہٕ بہرحال گُنجٲیش کِہیٖنۍ۔ یِم ٲسۍ غسلٕکۍ ترٛےٚ چیٖز فرض۔ انشاءاللہ سمکھو ییٚمی عنوان بٹوارِ دۄہ، تِکیازِ صُبحس چھُ جمعہ، صُبحس آسہِ بیٛاکھ عنوان صدقہ فطر اور زکوٰۃ کہِ حوالہٕ۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ تہِ سارنٮ۪ن سلامتی سان، عافیت سان۔ ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب۔ وصلى الله تعالى على خير خلقه سيدنا محمد وعلى آله وأصحابه أجمعين برحمته.